ومن تبعهم بإحسان إلى يوم الدين. آمين يا رب العالمين. زندگی گٔے ضایع تٔمۍ سٕے، ییٚمۍ نہٕ اوٚن ایمان تس۔ زندگی گٔے ضایع تٔمۍ سٕے، ییٚمۍ نہٕ اوٚن ایمان تس۔ تار توٚر دۄن عالمن سُے، یُس ودان زُو جان تس۔ تار توٚر دۄن عالمن سُے، یُس ودان زُو جان تس۔ کوٚر مکمل دین حق پروردگارن تِہنٛدِ سۭتۍ۔ کوٚر مکمل دین حق پروردگارن تِہنٛدِ سۭتۍ۔ بند سپُد بابِ نبوت، کیٛاہ چھِ اعلیٰ شان تس۔ بند سپُد بابِ نبوت، کیٛاہ چھِ اعلیٰ شان تس۔ معجزن اندر تہِ یکتا شان دِژ تس مولہن۔ معجزن اندر تہِ یکتا شان دِژ تس مولہن۔ تا قیامت پوشوُن اکھ معجزہ قرآن تس۔ تا قیامت پوشوُن اکھ معجزہ قرآن تس۔ تار توٚر دۄن عالمن سُے، یُس ودان زُو جان تس۔ کانٛہہ غلام عقلہِ ہُنٛد یِنہٕ بے عقلاوی ژوٗرِ پٲٹھۍ۔ کانٛہہ غلام عقلہِ ہُنٛد یِنہٕ بے عقلاوی ژوٗرِ پٲٹھۍ۔ سیٖنہٕ مُژرِتھ، أچھِ ؤٹِتھ پرٛٮ۪تھ کانٛہہ حُکم بس مان تس۔ تار توٚر دۄن عالمن سُے، یُس ودان زُو جان تس۔ تمام قسمٕکۍ تعریف، تحمید، توصیف، بزرگی، برتری خالق کائناتس، مالک ارض و سماہس لائق و زیبا شایان شان۔ درود و سلام ٲسِن کائنات کِس رہبر اعظم، امام الانبیاء، خاتم النبیین پیغمبر، مخبر صادق، صادق المصدوق، محمد رسول اللہ صلی اللہ علیہ وسلم۔ بعد از حمد و ثنا، درود و سلام، اللہ تعالیٰ سُنٛد فضل و احسان، ییٚمۍ رب العزتن اسہِ تمام مسلمانن پننِس گرس اندر یِنُک توفیق کوٚر عطا۔ یِم لمحات، یِم ساعت، یِم لحظات أسۍ پننہِ زندگی اندر چھِ لبان، خوش قسمتی چھِ تٔمِس انسان سٕنٛدِ خٲطرٕ، ییٚمہِ سٕنٛدۍ لمحات تتھ فعلس اندر چھِ گُزران، تتھ حرکتس اندر چھِ گُزران، ییٚمہِ سٕنٛدۍ لمحات اللہ رب العزت سٕنٛدِس عبادتس اندر چھِ گُزران اور سۭتۍ آسٮ۪س اطاعت پیغمبر آخر الزمان محمد رسول اللہ صلی اللہ علیہ وسلم ہن ہٕنٛز۔ ییٚلہِ أسۍ زندگی چھِ حساب کران، ییٚلہِ أسۍ پننہِ زندگی کیلکولیشن چھِ کران، یۄس زن کینٛژن برٛنزن تہٕ پٔہرن پٮ۪ٹھ چھِ مبنی، مگر ییٚلہِ انسان سُنٛد سُہ غفلت تہِ چھِ أسۍ مطالعہ کران، کیازِ ہر کٲنٛسہِ انسان سُنٛد اکھ اکھ فعل، اکھ اکھ کٲم، اکھ اکھ ادا چھِ أکِس انسان سٕنٛز اکھ کتاب بنان۔ اور یہِ چھُ امیُک پانے مؤلف، یہِ چھُ امیُک پانے کتابت کرن وول، لیکھن وول، رقم کرن وول۔ اور یہِ کتاب گژھِ تمہِ وِزِ یلہٕ، ییٚلہِ میدانِ محشر آسہِ، ییٚلہِ أمِس ہر کُنہِ کامہِ متعلق استفسار یی کرنہٕ، سوال یی کرنہٕ، کوسچن یی کرنہٕ، ون سا، ژٕ کوٗتاہ رُت مؤلف چھُکھ، یۄس کتاب ژےٚ پننہِ زندگی اندر رقم کٔرٕتھ، اتھ کتابہِ اندر چھا تہِ موجود ییٚمہِ خٲطرٕ ژٕ پٲدٕ اوسُکھ آمُت کرنہٕ، ییٚمہِ خٲطرٕ ژٕ دُنیاہس اندر اوسُکھ آمُت سوزنہٕ؟ ون، ژےٚ کیٛاہ چھُتھ پننہِ اتھ کتابہِ اندر رقم کوٚرمُت؟ ژےٚ چھُتھا تی رقم کوٚرمُت ییٚمیُک تقاضہٕ اوسُے سۄ کتاب کران، یتھ کتابہِ ناو چھُ القرآن؟ یۄس کتاب ژےٚ ونان ٲس، اے دُنیاہس اندر پنٕنۍ زندگی لبن والیا، ژٕ روز اللہ تعالیٰ سُنٛد فرمان بردار بٔنِتھ، اور ژٕ یِم افعال دُنیاہس اندر انجام دِنہٕ وول بنکھ، تِم افعال، تِم کامہِ، تِم اعمال کٔرزِ تمی انداز، ییٚمہِ انداز امِچ رہبری، ییٚمہِ انداز امیُک لیکچر، ییٚمہِ انداز امیُک فرمان آسی کوٚرمُت یہِ کائناتٕکۍ عظیم پیغمبر، نبی آخر الزمان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ اللہ تعالیٰ چھُ کران بیان، ییٚمہِ ساتن أمِس پیغمبر آخر الزمان علیہ الصلوۃ والسلامن ہُنٛد اتباع کرن وول بنکھ، اطاعت شعار بنکھ، فرمان بردار بنکھ، ژٕ کیُتھ لبہِ ہین پنُن پالن ہار؟ ژٕ کیُتھ لبہِ ہین پنُن رزق رسان؟ ژٕ کیُتھ لبہِ ہین پنُن مالک حقیقی؟ از چھُ دُنیاہس اندر بزرگ چھا، جوان چھا، موج چھا، کوٗر چھا، یُس دُنیاہس اندر یہِ فتنہٕ، ییٚمۍ دُنیاہس اندر فساد، یُس دُنیاہس اندر پریشٲنی، یُس دُنیاہس اندر غم، امیُک وجہ چھُ کیٛاہ؟ اسہِ چھِ سۄ کٲم ترٲومٕژ، اسہِ چھُ پنُن اصل گوٚمُت مشرب، پننہِ تخلیق یُک مقصد رب العالمینس اوس، سُہ مقصد چھُ گوٚمُت فوت۔ اللہ تعالیٰ چھُ کران بیان، "وَأَطِيعُوا اللَّهَ وَالرَّسُولَ لَعَلَّكُمْ تُرْحَمُونَ۔" اللہ تعالیٰ سٕنٛز کٔرِو اطاعت، بیٚیہِ کٔرِو اطاعت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ سۭتۍ کیٛاہ گژھِوٕ حٲصِل؟ امہِ سۭتۍ کیٛاہ میلِوٕ؟ امہِ اندر کیٛاہ فٲیدٕ؟ اتھ اندر کیٛاہ ثمرٕ، اتھ اندر کیٛاہ لذت، اتھ اندر کیٛاہ چھُ تۄہہِ میلان؟ رۄب کرن پانے بیان، لعلکم ترحمون۔ ییٚلہِ تُہۍ اللہ تعالیٰ سٕنٛز اطاعت کرن وٲلۍ بٔنِو، ییٚلہِ اطاعت کرن وٲلۍ بٔنِو محمد رسول اللہ صلی اللہ علیہ وسلم، لعلکم ترحمون، تاکہ تۄہہِ پٮ۪ٹھ یی رحم کرنہٕ مسلمانو۔ اگرے یژھان چھُ اسہِ پٮ۪ٹھ گوٚژھ رحم یُن گژھُن، اگرے یژھان چھُ اسہِ پٮ۪ٹھ گوٚژھ رحم تھاوُن شاملِ حال، اسہِ گوٚژھ پننِس رحمس اندر دیُن جاے رب العالمین، تیٚلہِ چھُ شرط کوٚرمُت پانے ربن بیان، تیٚلہِ کٔرِو میٲنۍ اطاعت، بیٚیہِ بٔنِو اطاعت گزار محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ اطاعت رسولس متعلق کوٚر بیان؟ ییٚلہِ قرآن مجید کٔرِو تلاوت، ییٚلہِ سورہ نساء کٔرِو تلاوت، یتھ اندر رب کرن بیان، "من یطع الرسول فقد اطاع اللہ۔" رب کرن بیان، یُس أمِس پیغمبر سٕنٛز فرمان بردٲری کرِ، بے شک تٔمۍ کٔر وۄنۍ فرمان بردٲری با حضرت اللہ۔ محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز اطاعت چھِ حقیقتس اندر کسٕنٛز اطاعت؟ حضرت اللہ جل جلالہ و جل شانہ۔ ومن تولی فما ارسلناک علیہم حفیظا۔ رب کرن بیان، یُس زن امہِ نِش منہ موڑن وول بنہِ، یُس امہِ نِش بُتھ پھِرن وول بنہِ، تٔمِس متعلق تہِ چھُ پانے بیان کران ذاتِ ذوالجلال حضرت اللہ۔ اسہِ سوٗز تُہۍ یِمن پٮ۪ٹھ نگہبان بنٲیِتھ۔ اوے کران چھُ بیان ابو ہریرہ رضی اللہ تعالی عنہ، مشہور صحابی رسول صلی اللہ علیہ وسلم و رضی اللہ عنہ۔ فرماوان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، "من اطاعنی"، ییٚمۍ میٲنۍ اطاعت کٔر، "فقد اطاع اللہ"، تٔمۍ کٔر کسٕنٛز اطاعت؟ حضرت اللہ جل شانہ۔ "ومن عصانی فقد عصی اللہ"، ییٚمۍ میٲنۍ نافرمٲنی کٔر، تٔمۍ کسٕنٛز نافرمٲنی کٔر؟ حضرت اللہ جل جلالہ و جل شانہ۔ اور ییٚمہِ ساتن اتباع سنت کر، ییٚلہِ نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛز اتباع کرنی، اتھ اندر کیٛاہ چھُ حٲصِل گژھان؟ اللہ تعالیٰ سُنٛد محبت۔ سُہ شخص کوٗت خوش قسمت، سُہ شخص کوٗتاہ چھُ رُت، ییٚمِس اللہ تعالیٰ پنُن محبت تھایہِ شاملِ حال، ییٚمِس رۄب سُنٛد محبت گژھِ حٲصِل، ییٚمِس اللہ تعالیٰ یس سۭتۍ محبت کرِ، أمِس ہیوٗ خوش قسمت چھا کانٛہہ؟ ییٚمِس سۭتۍ محبت کرِ رۄب، أمِس ہیوٗ خوش قسمت چھا کانٛہہ؟ مگر یہِ رۄب سُنٛد محبت حٲصِل گژھنہٕ خٲطرٕ کیٛاہ چھُ شرط؟ اللہ تعالیٰ سُنٛد محبت حٲصِل گژھنہٕ خٲطرٕ کیٛاہ چھُ شرط کوٚرمُت بیان حضرت اللہ جل جلالہ و جل شانہ؟ رۄب کرن پانے بیان۔ قل، کٔرِو حض بیان یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ فعل امر۔ اتٮ۪ن حکم کرن رب العالمین محمد رسول اللہ صلی اللہ علیہ وسلم، کٔرِو حض میانٮ۪ن بندن تہٕ پننٮ۪ن امتین بیان یا رسول اللہ۔ قل ان کنتم تحبون اللہ۔ اگر تُہۍ اللہ تعالیٰ سۭتۍ چھِو محبت کران، فاتبعونی یحببکم اللہ، تیٚلہِ کٔرِو میٲنۍ تابعدٲری، تیٚلہِ کٔرِو میٲنۍ اتباع، تیٚلہِ کٔرِو میٲنۍ پیروی۔ بیان چھُ کران رب کہ لفظِ آو قل، یِمن ؤنِو، ان کنتم تحبون اللہ، اگر تُہۍ ربس سۭتۍ چھِو محبت کران، فاتبعونی، تیٚلہِ کٔرِو میٲنۍ عبادت۔ بیان چھُ کران رب اور حکم کوٚر رسول اکرم صلی اللہ علیہ وسلم، تُہۍ کٔرِو میٲنٮ۪ن بندن تہٕ پننٮ۪ن امتس بیان۔ فاتبعونی، تیٚلہِ کٔرِو میٲنۍ اتباع، تیٚلہِ کٔرِو میٲنۍ اطاعت، تیٚلہِ کٔرِو میٲنۍ تابعدٲری۔ پتہٕ کیٛاہ گژھِو حٲصِل؟ یحببکم اللہ، یحببکم اللہ، تۄہہِ سۭتۍ کرِ محبت رب العالمین۔ بیٚیہِ، ویغفر لکم ذنوبکم، بیٚیہِ کرِ تُہنٛدۍ گۄناہ معاف، تۄہہِ بخشِو گۄناہ، تُہنٛدٮ۪ن گۄناہن کرِ مغفرت حضرت اللہ۔ اتھ آیتس سٔنزِو شاگردانہ الفاظن اندر، عالمانہ سٹیج، بیٚیِس طالب علم سُنٛد یوٚتھن کھڑا گژھُن چھُ جسارت، مگر اسہِ چھِ ذمہٕ دٲری أمِسٕے پیغمبر آخر الزمان صلی اللہ علیہ وسلمن ہُنٛد فرمان چھُ، بلغوا عنی ولو آیہ۔ اگر اَکی آیتٕچ تۄہہِ معلومیت آسہِ، سۄ واتنٲیِو بیٚیِس تام۔ اتھ آیتس سٔنزیو، نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛز اتباع، تسٕنٛز اطاعت، اتھ اندر کُس فٲیدٕ چھُ؟ اتھ اندر کُس ثمرٕ چھُ؟ اتھ اندر کیٛاہ چھُ فٲیدٕ؟ گۄڈٕنیُک فٲیدٕ اکھ گژھِ اللہ تعالیٰ سُنٛد محبت حٲصِل۔ دوٚیِم، وَيَغْفِرْ لَكُمْ ذُنُوبَكُمْ، تُہٕنٛدۍ گۄناہ کرِ معاف رب العالمین۔ واللہ غفور رحیم، تِکیازِ اللہ تعالیٰ چھُ بے حد بخشن وول، نہایت مہربان۔ اتباع رسول صلی اللہ علیہ وسلم، نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛز اطاعت، یوٚتتھ تام روزِ زمینس پٮ۪ٹھ بسن وٲلۍ انسان رۄب سٕنٛدِس اطاعتس سۭتۍ سۭتۍ اطاعت آسٮ۪کھ محمد رسول اللہ صلی اللہ علیہ وسلم، اوٚتام چھُ دُنیاہس منٛز بسن والٮ۪ن اندر امن، اوٚتام چھُ دُنیاہس منٛز روزن والٮ۪ن سکوٗن تہٕ چین۔ ییٚمہِ ساتن یِمن دۄن ہٕنٛز اطاعت گژھِ ختم، ییٚمہِ ساتن رۄب سٕنٛز اطاعت فرمان بردٲری گژھِ مفقود، ییٚمہِ ساتن اطاعت گژھِ مفقود جناب محمد رسول اللہ صلی اللہ علیہ وسلم، بلکہ بوٗزِو، ییٚمہِ ساتن اللہ تعالیٰ سٕنٛز اطاعت، نبی اکرم صلی اللہ علیہ وسلم ہٕنٛز تابع تہٕ فرمان بردٲری مسلمانن اندر، لوٗکن اندر روزِ، اللہ تعالیٰ کرِ اتھ قومس پٮ۪ٹھ، یِمن لوٗکن پٮ۪ٹھ تِمن حکمرانن مسلط، یِم حکمران نہ یِمن لوٗکن کھوژان اور نہ یِکھ یِمن ہُنٛد آر۔ اوے چھُ رۄب کران بیان، فَلْيَحْذَرِ الَّذِينَ يُخَالِفُونَ عَنْ أَمْرِهِ أَن تُصِيبَهُمْ فِتْنَةٌ أَوْ يُصِيبَهُمْ عَذَابٌ أَلِيمٌ۔ یہِ آیتٕے چھُ محشر بٲیِتھ دورس اندر مسلمانن۔ اللہ تعالیٰ کیٛاہ چھُ کران بیان؟ فرماوان، تِمن لوٗکن پزِ کھوژُن۔ فَلْيَحْذَرِ الَّذِينَ يُخَالِفُونَ عَنْ أَمْرِهِ، تِمن لوٗکن پزِ کھوژُن، یِم زن میٲنِس أمِس پیغمبرس، میٲنِس رسول سٕنٛدِ حُکمہٕ چھِ مخالفت کران۔ کمہِ کتھِ نِش پزِ کھوژُن؟ کمہِ چیٖزٕ نِش پزِ کھوژُن؟ اللہ تعالیٰ گوٚژھ نہٕ یِہنٛدٮ۪ن زندگین اندر فتنہٕ کرُن بپا۔ یِم گٔژھۍ نہٕ فتنس اندر گژھٕنۍ مبتلا۔ یِہنٛدِ زندگی اندر گٔژھ نہٕ آفت یِنہِ۔ یِم گٔژھۍ نہٕ دردناک عذابس اندر گژھٕنۍ مبتلا۔ فکرِ کیٛاہ چھُ تران؟ اتھ آیتس تحت ییٚلہِ پنٕنۍ دٮ۪ماغ چھِ أسۍ لڑاوان، ییٚلہِ آیتس متعلق أسۍ غور و تدبر چھِ کران، وٕنکیٚن چھِ آفت، وٕنکیٚن چھِ عذاب، وٕنکٮ۪ن چھِ فتنہٕ، وٕنکٮ۪ن چھِ مسلہٕ مسائل۔ امیُک اصل سبب چھُ یِہوٚے، أسۍ چھِ مخالف بنیمٕتۍ تتھ فرمانس، یُس فرمان اوس جٲری کوٚرمُت کائناتس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب کرن بیان، "فليحذر الذين يخالفون عن أمره"۔ یِمن لوٗکن پزِ کھوژُن سُہ فرمان ٹھُکراونہٕ نِش، یُس فرمان، یُس حکم کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کمہِ نِش پزِ کھوژُن؟ "أن تصيبهم فتنة"۔ یِم گژھِ پزِ کھوژُن فتنہٕ نِش۔ بیٚیہِ "أو يصيبهم عذاب أليم"۔ یِمن پزِ کھوژُن عذاب الیم نِش، یعنی عذاب الیمس منٛز دٲخل گژھن وول شخص یُس زن مخالف بنہِ تمہِ امرُک یُس امر اسہِ کوٚرمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ أسۍ سیرت چھِ کران مطالعہ، صحابہ کرام، تِمن کۭژاہ بجہِ کامیٲبی میلے، تیٖژاہ بٔڑ کامیٲبی، یِم زن سند یافتہٕ شخصیات بنے در دربارِ حضرت اللہ، تِمن کیٛاہ اوس؟ تِمن نِش اوس یِہوٚے چیٖز، یُس چیٖز اسہِ مٔشِتھ چھُ گوٚمُت۔ یتھ دورس اندر چھُ محبتُک دعویٰ سٮ۪ٹھاہ زیادٕ بوٚڑ، مگر یہِ دعویٰ چھُ سٮ۪ٹھاہ زیادٕ جھوٹا۔ یہِ دعویٰ چھُ اپُز دعویٰ۔ یتھ دورس اندر چھِ أسۍ سٲری ونان، اسہِ چھُ محبت جناب محمد رسول اللہ آسُن تہِ گژھِ۔ دُنیاہس اندر گژھِ مٲلۍ سٕنٛدِ کھۄتہٕ زیادٕ، ماجہِ ہٕنٛدِ کھۄتہٕ زیادٕ، اہل و عیال کھۄتہٕ زیادٕ، تجارت کھۄتہٕ زیادٕ، بزنس کھۄتہٕ زیادٕ، مال و دولت کھۄتہٕ زیادٕ آسُن ٹوٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتُے ہوت نہٕ، پننہِ پانہٕ کھۄتہٕ تہِ گژھِ زیادٕ آسُن ٹوٹھ جناب محمد رسول اللہ۔ نبی اکرم صلی اللہ علیہ وسلمن ہُنٛد محبت چھُ عینِ ایمان۔ یہِ چھُ ایمانٕچ کہوت، یہِ چھُ ایمانُک معیار۔ مگر ییٚمِس سۭتۍ محبت آسہِ، یہِ شخص، یہِ محب چھُ آسان أمِس پننِس محبوب سُنٛد فرمان بردار۔ أمۍ سٕنٛز ہر کانٛہہ ادا چھِ أمِس پسنٛد آسان۔ أمِس چھُنہٕ برداشت گژھان سۄ کٲم کرٕنۍ یۄس کٲم أمِس ناپسنٛد آسہِ کٔرمٕژ أمۍ سٕنٛز محبوبن۔ یہِ چھُ محبت۔ گوٚو کہِ أمِس اندر چھُ محبت سٮ۪ٹھاہ زیادٕ۔ اَکہِ طرفہٕ چھِ أسۍ محبت، بیٚیہِ طرفہٕ چھِ أسۍ أمِس پیغمبر آخر الزمان نبینا علیہ الصلوۃ والسلام سٕنٛدِ حُکمٕکۍ نافرمان، مگر تیٚلہِ تہِ چھِ أسۍ محبتُک دعویٰ کران۔ یِمن لمحاتن اندر کٔرِو تُہۍ کینٛہہ چیٖز سماعت۔ بہٕ وَنہٕ، ییٚمہِ ساتن أسۍ پران چھِ قرآن، ییٚمہِ ساتن أسۍ پران چھِ احادیث مبارک، سُہ محبت یُس نہٕ اَسہِ نبی اکرم صلی اللہ علیہ وسلمن سنتس پٮ۪ٹھ عمل کرُن ہیٚچھنایہِ، یہِ محبت چھِ محض دھوکہٕ تہٕ فریب۔ یِم لفظ سمجھزیو۔ یُس محبت نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛز طریٖقس پٮ۪ٹھ عمل کرُن ہیٚچھنایہِ نہٕ، یہِ چھُ محض دھوکہٕ تہٕ فریب۔ سُہ محبت یُس نہٕ اَسہِ ہیٚچھنایہِ نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛز اطاعت تہٕ پیروی، یہِ چھُ محض الفاظو اندر یا چھُ یہِ نفاق۔ سُہ محبت یُس نہٕ اَسہِ نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛز زندگی عملی آداب ہیٚچھنایہِ، یہِ چھُ محض ریا تہٕ دکھاوا۔ سُہ محبت یُس نہٕ اَسہِ نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدِ امہِ زان، امہِ طریٖقُک علم سر بلند کرنہٕ خٲطرٕ تیار کرنہِ، یہِ چھُ محض اپُز دعویٰ۔ محمد رسول اللہ صلی اللہ علیہ وسلم ہن ہُنٛد حقیقی محبتُک معنی گوٚو تسٕنٛز اطاعت۔ اصل محبت رسول یُس زن، سُہ چھُ اطاعت محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابن اوس محبت در حقیقت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کوٗتاہ محبت اوس، ییٚلہِ تُہۍ سیرت کٔرِو مطالعہ۔ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ کرن بیان، دپان، إن خياطا دعا رسول الله صلى الله عليه وسلم لطعام صنعه۔ فرماوان اکھ خیاط گوٚو، معنی گوٚو درزی، معنی گوٚو ٹیلر، معنی گوٚو پلو سُوَن وول۔ امی ٹیلرن یِہوٚے سٕژ گوٚو دعوت کران غذا خٲطرٕ، طعام خٲطرٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ سٕژ گوٚو دعوت کران رسول اکرم صلی اللہ علیہ وسلم۔ قال أنس بن مالك فذهبت مع رسول الله صلی اللہ علیہ وسلم۔ دپان، بہٕ تہِ گوٚوُس رسول اکرم صلی اللہ علیہ وسلم سۭتۍ اتھ دعوتس پٮ۪ٹھ۔ یُس دعوت یہِ سٕژ چھُ گوٚمُت کران، یہِ پلو سُوَن وول گوٚمُت کران۔ فقرب إلى رسول الله صلى الله عليه وسلم خبزا ومرقا فيه دباء وقديد۔ امہِ پتہٕ ییٚلہِ غذا کوٚرُکھ پیش، امہِ پتہٕ ییٚلہِ غذا اوٚنُکھ، غذاہس اندر اوس ژوٚٹ، غذاہس اندر اوس ماز، بیٚیہِ آسہٕ الہٕ اتھ سۭتۍ أمۍ ٹیلرن کٔرمٕژ تیار۔ ییٚلہِ یہِ نعمت آیہِ پیش کرنہٕ، محمد رسول اللہ صلی اللہ علیہ وسلم، فرأيت النبي صلى الله عليه وسلم يتتبع الدباء من حوالي القصعة۔ یتھ بانس اندر سبزی ٲس، یتھ بانس اندر یہِ سالن اوس، سالنس اندر آسہٕ ماز تہٕ الہٕ اکٹھا، مگر امہِ بانہٕ اندرٕچ، امہِ مازٕ اندرٕ الہٕ کھنڈا کھنڈا ژاران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ چھُ بعضے باسان معموٗلی، بعضے باسان معموٗلی، مگر نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدِس طریٖقس سۭتۍ، نبی اکرم صلی اللہ علیہ وسلمن ہُنٛد فعلِ مبارکس سۭتۍ پزِ ییٚمِس محبت آسہِ، تٔمِس گژھِ نہٕ ناپسنٛد سُہ چیٖز ضایع، یُس چیٖز پسنٛد آسہِ کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ قال، فرماوان انس رضی اللہ تعالیٰ، فلم أزل أحب الدباء من يومئذ۔ دپان، امہِ پٮ۪ٹھ ٲسۍ مےٚ ہمیشہِ یِم الہٕ پسنٛد، یِم الہٕ پسنٛد کرِ امہِ وِزِ، امہِ بانہٕ اندرٕ یِم الہٕ ژارِ کھٮ۪نہٕ خٲطرٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ محبت۔ محبتُک معنی چھُ اتباع، سُہ مِشن اپناوُن یُس مِشن کائناتس دیُت، یُس منہج، یُس پیمان، یۄس وتھ، یۄس شاہراہ ترٲیِتھ گٔے کائناتس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ انسان چھُ دپان، بعضے نہ حض، وۄنۍ کیٛاہ گژھِ امہِ سۭتۍ؟ مگر ییٚتٮ۪ن فرمان آسہِ رسول اکرم صلی اللہ علیہ وسلم، تتٮ۪ن سُہ فرمان ترٛاوُن چھُ امہِ قومہٕ خٲطرٕ مصیبت، امہِ قومہٕ خٲطرٕ عذاب۔ بخاری چھِ گواہ۔ ابو حمید ساعدی رضی اللہ تعالی عنہ فرماوان، فلما أتينا تبوك، فرماوان ابو حمید ساعدی رضی اللہ تعالی عنہ، دپان، تبوک کِس موقعس پٮ۪ٹھ ٲسۍ أسۍ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، ییٚلہِ تبوکس اندر وٲتۍ، نبی اکرم صلی اللہ علیہ وسلم فرمو، اے میانیو یارو، اے میانیو ساتھیو، آز رٲژ اندر وتھِ سٮ۪ٹھاہ زیادٕ تیز ہوا، تیز آندھی وتھِ، لہذا کانٛہہ شخص گٔژھۍزیو نہٕ کھڑا۔ یہِ کٔمۍ کوٚر بیان؟ یہِ کوٚر حُکم رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، کانٛہہ شخص گٔژھۍزیو نہٕ کھڑا۔ از رٲژ وتھِ سٮ۪ٹھاہ زیادٕ تیز آندھی، اس لیے کانٛہہ گٔژھۍزیو نہٕ کھڑا۔ اور ییٚمِس اوٗنٹ چھُو سۭتۍ، سُہ کٔرۍزیون پنُن اوٗنٹ مضبوٗطی سان بنٛد۔ دپان، یی سپُد۔ امہِ رٲژ ووٚتھ زوردار آندھی، طوفان ووٚتھ، ہوا ووٚتھ، واو ووٚتھ۔ أتھۍ دوران گوٚو اکھ شخص کھڑا۔ دپان، یہِ تُل ہواہن یِتھ پٲٹھۍ وادی طویٰ یِمن دۄن پہاڑن درمیان ترٛووُن۔ انجام کیٛاہ چھُ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ حُکم نہ مانُک انجام دُنیاہس منٛزٕے معلوم۔ اکھ شخص چھُ دیٖن کِس معاملاتس منٛز، أمِس پزِ نہٕ رسول اکرم صلی اللہ علیہ وسلم ہٕنٛز کتھ آخری حرف سمجھِنۍ، نہ کہِ ٹھُکراوٕنۍ، بلکہِ أمِس پزِ ابدی تہٕ اُخروی انجام نِش کھوژُن کہِ بہٕ چھُس یہِ فرمان ٹھُکراوان، میون انجام کیٛاہ آسہِ، میون اصل انجام کیٛاہ آسہِ۔ توے چھُ رۄب کران بیان، فَلْيَحْذَرِ الَّذِينَ يُخَالِفُونَ عَنْ أَمْرِهِ أَنْ تُصِيبَهُمْ فِتْنَةٌ أَوْ يُصِيبَهُمْ عَذَابٌ أَلِيمٌ۔ حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ کرن بیان، دپن محمد رسول اللہ صلی اللہ علیہ وسلم، اکھ مسلمان، أمِسٕے مسلمانس وٕچھ سۄنہٕ سٕنٛز وٲج لٲگِتھ رسول اکرمن صلی اللہ علیہ وسلم۔ نبی اکرم صلی اللہ علیہ وسلمو کوٚڑ أمِس سٕنٛدِ اتھٕ اندر یہِ وٲج نٮ۪بر، امہِ پتہٕ کٔڑٲیِکھ دوٗر سۄنہٕ سٕنٛز وٲج۔ محمد رسول اللہ صلی اللہ علیہ وسلم، مسلم حدیث مبارک چھُ۔ یہِ وٲج کٔڑٕکھ امہِ اتھٕ اندر نٮ۪بر، دوٗر لٲے رسول اکرم صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرمووُکھ، يعمد أحدكم إلى جمرة من نار فيجعلها في يديه۔ کیٛاہ تۄہہِ منٛز چھا کانٛہہ شخص جہنمُک اکھ شعلہ تُلِتھ پننِس اتھس اندر یژھان تھاوُن؟ جہنمُک اکھ تیٚنٛگُل پننِس اتھس اندر یژھان تھاوُن؟ ییٚمہِ ساتہٕ أمۍ سٕنٛدِ اتھٕ اندر یہِ وٲج کٔڑ رسول اکرم صلی اللہ علیہ وسلم، امہِ پتہٕ درٛاے محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ وننہٕ پتہٕ ییٚلہِ نبی اکرم صلی اللہ علیہ وسلم درٛاے، أمِس لٔگۍ باقٕے مسلمان وننہِ۔ فرمویس، اے ساتھیا، نیر تُل یہِ وٲج، امہِ نِش کر بدل کانٛہہ فٲیدٕ حٲصِل۔ یہِ وٲج تُل، نیر پننِس گرٕ کِس مصرفس اندر لاگ، پننِس گرس لاگ، امیُک قیمت یہِ کٕنُن۔ اگر چھُ وۄنۍ منع کوٚر یہِ لاگنہٕ رسول اکرم صلی اللہ علیہ وسلم۔ اگر یہِ حدیث مبارک أسۍ فٹ کرو یتھ دورس اندر مسلمانن پٮ۪ٹھ، کۭژاہ پرسنٹ مسلمان نیرن تِم مرد حضرات یِم امہِ سۄنہٕ واجِنہِ لاگنہٕ نِش پنُن پان پتھ رٹن وٲلۍ آسہِ؟ بلکہِ سون معاشرٕ چھُ بٔڑِتھ۔ ییٚتہِ چھُ طلاق گژھان مسلمان سوسایٹی اندر۔ بانہٕ چھُ یہِ آسان، لڑکہٕ سُنٛد دعویٰ چھُ آسان، ییٚلہِ بہٕ مہراز بٔنِتھ ہووُر گوٚوُس، مےٚ آو نہٕ سۄنہٕ سٕنٛز وٲج لاگنہٕ۔ انا للہ و انا الیہ راجعون۔ ییٚتٮ۪ن چھِ أمِس مسلمانس ونان، فرماوان چھُس، اے ساتھیا، وۄنۍ ژھُن یہِ دٲرِتھ یہِ رسول اکرم صلی اللہ علیہ وسلم یہِ وٲج۔ نیر یہِ اَن، بدل کانٛہہ فٲیدٕ تُلُس۔ بالفرض دیگر نیر کٕنُن، اتھ یہِ رقم یی، سُہ لاگ پننِس گرٕ کِس خرچس اندر۔ مگر قربان گژھٕ اتھ اطاعتس پٮ۪ٹھ۔ یِمن کوٗت اوس پہچان گٔمٕژ رسول اکرم صلی اللہ علیہ وسلم۔ کۭژاہ پہچان۔ یِمن اوس نہٕ پسند گژھان یہِ، یتھ ناپسند کرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پسندٕے اوس نہٕ گژھان۔ اکہِ ساتہٕ چھُ أکِس مکانس اکھ چیٖز وٕچھُن رسول اکرم صلی اللہ علیہ وسلم۔ فرموو، یہِ کس سُنٛد مکان؟ فلٲنۍ۔ سُہ چیٖز کیُتھ اوس؟ کیُتھ نہٕ اوس۔ أمِس شخصس آو وننہٕ، ہو، اتھ چیٖزس اوسُے وٕچھان رسول اکرم صلی اللہ علیہ وسلم۔ أمۍ آسہِ ہا یہِ بڑٕ شوقہٕ سان بنوومُت سُہ چیٖز مکانس نیٚبٕرۍ کِنۍ۔ یا رسول اکرم صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، فلٲنۍ چیٖزُک تذکرٕ حض ٲسۍ تُہۍ مےٚ پننٮ۪ن ساتھین برونٛٹھ کُن کران۔ دپان، رویہِ مبارک کوٚر بیٚیِس طرفس کُن رسول اکرم۔ یہِ درٛاو نٮ۪بر، دوٚپنکھ، یارو، مےٚ ونیو یہِ کتھ رسول رحمت صلی اللہ علیہ وسلم۔ تِمو پھِر رویہِ مبارک بیٚیِس طرفس۔ فرمووُس، اتھ چیٖزس وُچھ رسول رحمت صلی اللہ علیہ وسلم۔ یہِ چھُ گژھان پڑ تُلان، سُہ چیٖز چھُ کران مسمار، اتھ سۭتۍ چھُ کتھ کران۔ ژٕ اوسُکھ مےٚ شوقہٕ سان بنوومُت، مےٚ ژےٚ پٮ۪ٹھ واریاہ چیٖز کوٚرمُت خرٕچ، مگر ییٚلہِ نہٕ ژٕ پسنٛد چھُکھ میٲنِس ٹٲٹھِس پیغمبر علیہ الصلوۃ والسلام، ییٚلہِ سُہ بنٮ۪کھ مےٚ بٲعث، مےٚ کُن تُلہِ نہٕ پنٕنۍ نظرِ رحمت محمد رسول اللہ صلی اللہ علیہ وسلم، مےٚ چھُکھ نہٕ ژٕ ضروٗرت۔ اللہ اکبر۔ یِم کیٛازِ گٔے کامیاب؟ عمر رضی اللہ تعالیٰ عنہ مسجد نبوی اندر درٛاے۔ حضرت عباس رضی اللہ عنہ سُنٛد مکان اوس مسجد نبویس قریب۔ اتھ اوس پرنال لٲگِتھ۔ چھتس پٮ۪ٹھ اوس آمٕژ کوتر یا کۄکر ذبح کرنہٕ۔ سُہ خوٗن اوس گوٚمُت خۄشٕک، روٗد پیوٚو۔ یہِ خوٗن چھُ امی پرنالہٕ کِنۍ وسان۔ شِکہٕ چھِ نٮ۪مازٮ۪ن لاران۔ امہِ خوٗنہٕ چھِکایہِ نٮ۪مازٮ۪ن۔ پلو گٔے پراگندہ۔ یہِ پرنال اُکھاڑنو، یہِ پرنال والنو بۄن امیر المومنین فاروق اعظم رضی اللہ تعالیٰ عنہُن۔ امہِ پتہٕ ییٚلہِ پتہ چھِ لگان حضرت عباس رضی اللہ تعالیٰ عنہُن، یہِ چھُ عدالتس اندر کیس کران درج۔ کس حض چھُ کران کیس درج؟ امیر المؤمنین فاروق اعظم رضی اللہ تعالیٰ عنہس۔ جج چھُ کُرسی پٮ۪ٹھ بِہِتھ اور عدالت کِس صحنس منٛز چھُ انتظار کران امیر المومنین فاروق اعظم رضی اللہ عنہ۔ ییٚلہِ کیس ووت، امیر المومنین آو کٹگرس اندر کرنہٕ کھڑا۔ امیر المومنین چھُ ہٮ۪وان کینٛہہ ونُن۔ یُس قاضی اوس، أمۍ دوٚپنس، گۄڈٕ کرِ مدعی پنُن دعویٰ بیان۔ مدعی کُس چھُ؟ حضرت عباس رضی اللہ عنہ۔ یہِ چھُ چچہِ باب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عباس رضی اللہ عنہ چھُ کران بیان، پرنال اُکھاڑنس پٮ۪ٹھ چھُس بہٕ کیس کران درج عدالتس اندر امیر المومنین فاروق اعظم رضی اللہ تعالیٰ عنہس۔ قاضی چھُ گژھان مخاطب امیر المومنین رضی اللہ تعالیٰ عنہس، تۄہہِ کیازِ اُکھوڑوٕ یہِ پرنال؟ امیر المومنین فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ کران بیان، امہِ سۭتۍ اوس مسلمانن تکلیف واتان، چھِکہٕ آسہٕ مسلمانن لاران، اوے کوٚر یہِ پرنال اُکھاڑنو، اوے امیر المومنین فاروق اعظم رضی اللہ تعالیٰ عنہ۔ عباس رضی اللہ عنہ چھُ کینٛہہ یژھان ونُن، قاضی چھُ أمِس کُن گژھان مخاطب، کینٛہہ تام چھُ یژھان ونُن عباس رضی اللہ عنہ۔ عباس چھُ کران بیان رضی اللہ تعالیٰ عنہ، مےٚ نہ حض چھُ کٕہٕنۍ خطا، بہٕ چھُس نہٕ یہِ پرنال لاگن وول۔ ییٚلہِ مےٚ پنُن حُجرٕ کوٚر تعمیٖر، امہِ حُجرُک نشاندہی کٔر پانے پننہِ عصائے مبارک سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ میٲنِس حُجرس چھنہٕ کِہیٖنۍ تہِ کٲم ٲسمٕژ۔ اکوے کٲم چھِ کٔرمٕژ پننہِ دستِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ سۄ کٲم چھِ پرنال لاگنٕچ۔ اور قاضی سٕنٛدِس دربارس اندر چھُ عباس رضی اللہ عنہ کران بیان۔ دوٚپُن، ییٚلہِ مےٚ مکان کوٚر تعمیٖر، چھت بنووُم، اپٲرۍ اوٚن تشریٖف، اپٲرۍ اوٚن تشریٖف محمد رسول اللہ صلی اللہ علیہ وسلم۔ پرنال کتھن کرکھ نصب؟ یتھ جگہس کر پرنال نصب۔ پرنال لاگان چھُ عباس رضی اللہ عنہ۔ فرماوان چھِ پننہِ چچہِ بابس، اے میانہِ چچہِ بابہٕ، میانہِ دوشے مبارکن پٮ۪ٹھ تھاو پنٕنۍ پایے مبارک، میانٮ۪ن شانن پٮ۪ٹھ کھس، اور امہِ پتہٕ لاگہٕ یہِ اتھ جگہس یہِ پرنال۔ ہیڑ چھُ بٔنِتھ امہِ ساتن محمد رسول اللہ۔ یہِ حض چھُ رسول اکرم صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ بوزان چھُ عمر رضی اللہ عنہ، أمِس چھِ کرٛٮ۪کھ ژلان نیٖرِتھ۔ گوٚو سٮ۪ٹھاہ پریشان۔ أمِس چھُ چشمہٕ اوٚش وسان۔ دَپان، سٮ۪ٹھاہ چھُ وَدان۔ امیر المومنین فاروق اعظم رضی اللہ تعالیٰ عنہ قسم چھُ دِوان عباس رضی اللہ عنہس، فرماوان چھُس، وۄنۍ لاگ یہِ پرنال أتھۍ جگہس، یتھ جگہس یہِ پرنال اوسُتھ لوٚگمُت۔ وۄنۍ چھُ یہِ قسم ہاوان امیر المومنین فاروق اعظم رضی اللہ تعالیٰ عنہ۔ امہِ منٛز چھُ عباس رضی اللہ عنہ یہِ پرنال أتنی لاگان، مگر فرماوان چھُس عمر رضی اللہ عنہ، میانٮ۪ن پھیکٮ۪ن پٮ۪ٹھ کھس سوار، ہیڑ بٔنِتھ روزِ امیر المومنین فاروق اعظم رضی اللہ تعالیٰ۔ پریشان کتھ گوٚو، یہِ پرنال چھُ لاگنومُت رسول رحمت صلی اللہ علیہ وسلم، بہٕ کھالنا، مےٚ گژھِ یہِ ناپسند، مگر اورٕ تہِ کیُتھ کردار اوس۔ یہِ جگہٕے کوٚر نصب مسجد نبویس پٮ۪ٹھ امہِ پتہٕ حضرت عباس رضی اللہ تعالیٰ عنہ۔ أمِس صحابیس چھِ ونان، نیر تُل یہِ وٲج، امہِ اندرٕ کر بدل کانٛہہ خرچس لاگُن۔ مگر أمۍ کیٛاہ ووٚننکھ؟ لا واللہ لا آخذہ ابدا وقد طرحہ رسول اللہ صلی اللہ علیہ وسلم۔ میانیو ساتھیو، وۄنۍ ییٚلہِ کہِ زن یہِ وٲج میانہِ اتھٕ اندرٕ کٔڑِتھ دوٗر لٲے رسول اکرم صلی اللہ علیہ وسلم، مےٚ چھُ رۄب سُنٛد قسم، بہٕ تُلہٕ نہٕ یہِ وٲج، بہٕ تُلہٕ نہٕ یہِ وٲج۔ کیٛازِ؟ یِمن اوس معلوم، خٲر بلٲیی چھُ أتھۍ اندر۔ ییٚلہِ أسۍ اتباع متبع بنو محمد رسول اللہ، مِشن چھُ اپناوُن۔ مِشن چھُ اپناوُن۔ یتھ دورس اندر چھِ دعویٰ واریاہ۔ نبی اکرم صلی اللہ علیہ وسلم آمد چھُنہٕ جشن، یہِ چھُ مِشن۔ مِشن چھُ اپناوُن، مِشن مسلمانو، یِمو مِشن اپنو، تِمن میلیو مقام۔ مِشن اپنو، تِمن میلیو مقام۔ مِشن اپنو ابو بکر رضی اللہ تعالیٰ عنہن، تاریخن ووٚن صدیق اکبر۔ مِشن اپنو عمر رضی اللہ تعالیٰ عنہن، فاروق اعظم میلیو لقب۔ مِشن اپنو عثمان رضی اللہ تعالیٰ عنہن، ذوالنورین میلیوس لقب۔ مِشن اپنو حضرت علی رضی اللہ تعالیٰ عنہن، مِشن اپنو ابو عبیدہ بن جراح، امین الامت کہِ ناوٕ سۭتۍ پرزناوان چھُس مسلمان۔ مِشن اپنو طلحہ رضی اللہ تعالیٰ عنہن، حواری رسول کہِ ناوٕ سۭتۍ چھِس پہچانان۔ مِشن اپنو ابو ہریرہ رضی اللہ تعالیٰ عنہن، کائنات چھُس ونان امیر المومنین فی الحدیث، کائنات چھُس ونان حافظ الحدیث۔ صحابن اوس تی پسند، یہِ پسند اوس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن اوس معلوم کہ نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِس اتباعس اندرٕے چھِ خٲر تہٕ بلٲیی، خٲر تہٕ بلٲیی۔ خریم الاسدی، أمِس متعلق چھُ فرماوان رسول اکرم، لولا طول جمته واسبال ازاره فبلغ ذلك خریما۔ فرمائے، خریم چھُ رُت، کاش أمِس نِش زیوٗٹھ مس آسہِ ہا، کاش أمِس گۄڈو بۄن یزار آسہِ ہا۔ از کۭتۍ نوجوان دپان، اسہِ حض چھُ ٹوٹھ رسول اکرم صلی اللہ علیہ وسلم، دٲڑ کتہِ؟ یزار کتہِ چھِ؟ چون مِشن کیٛاہ؟ چون وۄتھُن کیٛاہ؟ چون بِہُن کیٛاہ؟ چون پکُن کیٛاہ؟ چون تُکُن کیٛاہ؟ وٕنکٮ۪ن چھےٚ موج اتباع۔ رسول رحمت صلی اللہ علیہ وسلم گٔے اکہِ ساتہٕ مسجد نبوی نماز پٔرِتھ درٛاے۔ سڑکہِ کُن ترٛٲوٕکھ نظر۔ اتہِ وٕچھُکھ خاتوٗنن ہجوٗم، مردو زنن ہُنٛد اختلاط۔ یِکوٹے وٕچھُکھ وتہِ پکان، کرٛیکھ لایہِ رسول رحمتن صلی اللہ علیہ وسلم۔ فرمٲیِکھ، اے مچو خاتوٗنو، تۄہہِ نہ چھُنہٕ شوٗبان مٔنٛزۍ سڑکہِ پکنس، سڑکہِ أنٛدۍ أنٛدۍ بٔنِو پکن وٲلۍ۔ تِمن کِژھ اتباع ٲس؟ تِم ٲسۍ نہٕ تِتھ پٲٹھۍ پکان، یِم ژادرٕ آسہٕ نہٕ اضٲفی لباس، یہِ اوس دیوارن کُن لٹکان۔ خُریم اسدی ییٚلہِ بوزان، یہِ چھُ چھُرۍ اَنان۔ ؤنۍتو مےٚ، کوٗتاہ کوٚر مےٚ پسنٛد مس میون تھاوُن رسول اکرمس؟ کَنَن تام ژھُنُن مسٕے ژٔٹِتھ۔ یزارٕے ژوٚٹُن، کوٗتاہ کوٚر ناپسنٛد میانہِ خٲطرٕ یزار نہ تھاوُن رسول اکرم صلی اللہ علیہ وسلم۔ گۄڈٕ ہیٚر تھووُن یزار، باقٕے ژھُنُن ژٔٹِتھ۔ کیٛازِ یِمن ٲس پتہ نبی اکرم صلی اللہ علیہ وسلم اتباعس اندرٕے چھِ خٲر تہٕ بلٲیی۔ یہِ زن ونن وٲلۍ ووٚن تِمن، خیرے کثیر و برکت، پتہٕ پتہٕ پکُن چھُ نبیس، بہرے حصول جنت، پتہٕ پتہٕ پکُن چھُ نبیس۔ کِتھ پٲٹھۍ پکہِ ہس؟ تہِ تہِ بوز۔ فہم و شعور خواہشی تابع تھاوٕنۍ چھِ تِمنٕے۔ سیٚز وتھ چھِ بس اَکٕے وتھ، پتہٕ پتہٕ پکُن چھُ نبیس۔ فليحذر الذين يخالفون عن أمره أن تصيبهم فتنة أو يصيبهم عذاب أليم۔ وآخر دعوانا الحمد لله۔